ؤلِو زان کرو تۄہہِ چھو بوزمژٕ کٲشِر نرسری رایمز اوٚکُس بوٚکُس تِلوان ژوٚکُس یا بِشتہٕ بِشتہٕ برٛاریو کھوٚت کھو وَن یِم زَن بَڑٕ مشہوٗر چھِ تہٕ کالہٕ پگاہ چھِ یِم أسۍ بوزان مگر اَمہِ وَرٲے چھِ کٲشرِس منٛز ہَتہٕ بَز نرسری رایمٕز یِمَن أسۍ شُرٮ۪ن ہِنٛدۍ بٲتھ وَنان چھِ بہٕ چھُس تۄہہِ برٛونٛہہ کَنہِ تِمَے شُرۍ بٲتھ ہٮ۪تھ آمُت سورُس چھُ جے اینڈ کے اٮ۪کَڈمی آف آرٹ کَلچَر اینٛڈ لینٛگویج چہِ زٕ کِتابہٕ یِمَن شُرٮ۪ن ہِنٛدۍ بٲتھ تہٕ منزٕلۍ بٲتھ ناو چھُ بوٗزِو تہٕ یاد کٔرِو ؤلِو زان کَرو کٲشِر منزٕلۍ بٲتھ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ گُرٕ رٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ ہٲر میٲنی نُندٕ بٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ پرٛتھوٕنۍ مانہٕ مٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ پرٛنۍ زَن شیٖنہٕ مٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ بختہٕ بٔڑ کوٗر سٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ ہٲرۍ تاپہٕ روٗدٕ شرٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ گُلہِ یَٹھِ سۄنہٕ دٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ گوٗر رٲنۍ گوٗر رٲنۍ دوٗرٕ دٲنۍ دوٗرٕ دٲنۍ ؤلِو زان کَرو کٲشِر منزٕلۍ بٲتھ گوٗرٕ گوٗرٕ کَرَیو لٔجیو مٲجی کَنہٕ دوٗر گَرَیو لٔجیو مٲجی گوٗرٕ گوٗرٕ کَرَیو لٔجیو مٲجی صُبحٕکہِ سِریو لٔجیو مٲجی گوٗرٕ گوٗرٕ کَرَیو لٔجیو مٲجی سۄن روٚپھ گَرَیو لٔجیو مٲجی گوٗرٕ گوٗرٕ کَرَیو لٔجیو مٲجی کھِرٕ کٲنٛسہِ بَرَیو لٔجیو مٲجی گوٗرٕ گوٗرٕ کَرَیو لٔجیو مٲجی ؤلِو زان کَرو کٲشِر منزٕل بٲتھ ہَٹکے لٔدرٕ تہٕ کَنکے دوٗرو بہٕ گوٗرٕ گوٗرَے کَرَیو ڈٮ۪کہٕ بَجہِ ماجہِ ہِنٛدِ پُترَے ہوٗرو یوٚت کٔمۍ ہٲونَے مےٚ نِش وَتھ دۄدَے بایو کوٚرُے قصوٗرو بہٕ گوٗرٕ گوٗرٕ کَرَیو یَنہٕ بالہِ گوہَم ژٕے گَرِ نیٖرِتھ تَنَنو پھیٖرِتھ آہَم زانٛہہ نِنٛدرے ہَژِ مےٚ پھُرہَم ژوٗرو بہٕ گوٗرٕ گوٗرَے کَرَیو بہٕ تہِ ہا ٲسٕس جَنتٕچ ہوٗرو لٲنۍ ژوٗرَن کٔرٕم مَژِ گانٛگَل کھۄنہِ ہو لَلوَتھ یاوَن ژوٗرو بہٕ گوٗرٕ گوٗرَے کَرَیو ؤلِو زان کَرو کٲشِر منزٕلۍ بٲتھ ہو ہو بہٕ کَرَیو اَڈٕ کَلے دۄد چَتو دامہٕ دامہٕ گَلہِ گَلے ہو ہو بہٕ کَرَیو اَڈٕ کَلے لۄلہِ منٛز بہٕ لَلوَتھ مَنکہٕ پھلے ہو ہو بہٕ کَرَیو اَڈٕ کَلے تَلہٕ پاتالَے ڈیوٗٹھُم خاب خابہٕ مٔنٛزۍ کۭژاہ گٔیَس بے تاب ناگہٕ پٮ۪ٹھٕ رٔٹٕس نارٕ وُزملے ہو ہو بہٕ کَرَیو اَڈٕ کَلے بابہٕ میون یِنٛدرازٕ شاہ قٲضی کَس وَنہٕ اَزلَن دِژٕم بٲزی پوٗشُس نہٕ اَزٕل یِنہِ ہاں کَلے ہو ہو بہٕ کَرَیو اَڈٕ کَلے لانہِ کیٛاہ اوسُم یور آیَس دایہِ تون کَرنے کرٛانہِ درٛایَس رَچھتھو کھۄنہِ کھۄنہِ منزلے ہو ہو بہٕ کَرَیو اَڈٕ کَلے دۄد چُتو دامہٕ دامہٕ گَلہِ گَلے ہو ہو بہٕ کَرَیو اَڈٕ کَلے ؤلِو زان کَرو کٲشِر منزٕل بٲتھ ہو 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 کَرَے ہو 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 کَرَے ہو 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 کَرَے سۄنہٕ سٕنٛدۍ دوٗر گَرٲے آیہِ کھَے سون گَرٲے ہو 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 کَرَے وَدٕ وَدٕ بَنٲے زَرٲے گوٗرٕ گوٗرٕ منٛزلِس کَرٲے ہو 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 کَرٲے مُدٕرۍ وَژَن پَرٲے گوٗرٕ گوٗرٕ منٛزلِس کَرٲے ہو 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 کَرٲے ڈٮ۪کَس چوٗنی چَرٲے
دورن مخت برائے ہو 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 کرائے بولیو زان کرو کشیر منزل بات ہو کرو ٹھوکرو ہو کرو ٹھوکرو ہو کرو ٹھوکرو زالائے ہند نوکرو ہو کرو ٹھوکرو تس پٹ کر توکلو ہو کرو ٹھوکرو راجرین ہند نوکرو ہو کرو ٹھوکرو لکشمی دی رج پھلو ہو کرو ٹھوکرو زاتکس شی تھج بلو ہو کرو ٹھوکرو کمچ کرنے گانگلو ہو کرو ٹھوکرو زی نیرہم بلبلو ہو کرو ٹھوکرو رن انے وزملو ہو کرو ٹھوکرو ہو کرو ٹھوکرو بولیو زان کرو کشر شرن ہند بات اکا نکا پم پوش شیرین تو سر پوش تم چھکم برک تلی راجولی چھون اکا نکا پم پوش شیرین تو سر پوش امی اندر گل کندا راج بندا چھون بولیو زان کرو کشر منزل بات کرو موج لجیو ہوتے ہو ژھوپ کرو روپ نرِ گرو کرو مٲج لجیو ہوتے ہو سکھی سندِ گوبرو تکیا برو کرو مٲج لجیو ہوتے ہو راج سندِ گوبرو واج اتھ گرو کرو مٲج لجیو ہوتے ہو ژھوپ کرو روپ نرِ گرو کرو مٲج لجیو ہوتے ہو پوپی ہندِ ٹاٹھو چپکل گرو کرو مٲج لجیو ہوتے ہو پتر سندِ گوبرو اتر تن ملیو کرو مٲج لجیو ہوتے ہو مام سندِ جگرو شام ناو کرو کرو مٲج لجیو ہوتے ہو ژھوپ کرو روپ نرِ گرو کرو مٲج لجیو ہوتے ہو ولیو زان کرو کشر منزل بات کرو ہوتے ہو سن مل ہتمخ کن دور گرو کرو ہوتے ہو رن دامانس لال ہو جرو کرو ہوتے ہو تھن ین پیوہم یاون آمو بامن درامو لنج ببرے اسوِن بتھ چھک لستم سریو کرو ہوتے ہو باب اندرازن منزلہ گورنے جور ہیتھ واتی ماتا مال ویتے گیتا برونہ کن پریو کرو ہوتے ہو ولیو زان کرو کشر منزل بات کتہ اوس ہم قرار چھو کتہ اوس ہم قرار چھو کتہ اوس ہم قرار چھو رونی گڈن بنی لجیو کتہ اوس ہم قرار چھو کچھ نابت پوپ لجیو کتہ اوس ہم قرار چھو خاص وتھرے تو ماس لجیو کتہ اوس ہم قرار چھو باغ اندرے ناگ وزیو کتہ اوس ہم قرار چھو تھرے مسول تو ہی پھجیو کتہ اوس ہم قرار چھو اسہ کم خواب تن وجیو کتہ اوس ہم قرار چھو کتہ اوس ہم قرار چھو